امام حسین علیہ الصلوۃ والسلام۔ یہِ قوم، یہِ گام کرتن بجا تہٕ آباد۔ آمین۔ برکت شاہ حسین نے وُنہِ أسۍ دوے چھِ۔ دُنیا دارن یہِ آواز۔ یِم پران تِہِنٛدۍ خانہٕ آباد۔ آمین۔ یِم نہٕ پران تِمن کر پرنُک توفیق عطا۔ آمین۔ برکت شاہ حسین نے وُنہِ أسۍ دوے چھِ۔ شام کُن غفور عبداللہ، فی سبیل اللہ نیازا قدمن کران۔ یا اللہ۔ سُہ فدا شہزادٕ اکبرس، شوٗبہِ پیغمبرس بار ہزار۔ ییٚمہِ جایہِ 18 وُہرے مزار بابس برونٛٹھ روو۔ ییٚمہِ جایہِ 18 وُہرے مزار بابس برونٛٹھ روو۔ ییٚمہِ جایہِ 18 وُہرے مزار بابس برونٛٹھ روو۔ کیٛاہ کرٕ بہٕ؟ یہِ چھُ کٲشُر۔ اَتھ پَتہٕ وضاحت کرو۔ پَتہٕ میٛانہِ نِش چھُ بہتر زانن وٲلۍ، پٔرۍمٕتۍ لیکھمٕتۍ، بابصیرت، باشعوٗر، باتدبر۔ مےٚ ہیوٗ گۄناہ گار، نابکار، ذلیل انسان کیٛاہ کرِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس کلامس وضاحت؟ یا گوٚژھ پانہٕ آسُن سُہ، ییٚمۍ سُہ حال پننیو چشمو ڈوٗر۔ سُہ کرِ ہے وضاحت۔ سُہ ونہِ ہے کیٛاہ گوٚو یہِ ییٚمہِ 18 وہرے بابس برونٛٹھ برونٛٹھ، بہٕ کیٛاہ ونہٕ؟ یا ذاکرا بیٚیہِ وَن اَکہِ لَٹہِ۔ یا اگر سۄ پۄپھ آسہِ۔ یا اگر سۄ جناب زینب آسہِ، ییٚمِس گرا گوٚو شام گژھُن، گرا پۄپھ گژھُن، سۄ وَنہِ ہے یہِ کیٛاہ گوٚو؟ یا گوٚو سُہ امام زمان پانہٕ آسُن، یُس گرا آسان مدینہ، گرا آسان فراتس، زیارت چھُنہ کران، أسۍ دَپس مولا، سانہِ زیوِ چھےٚ نٲقص۔ اَسہِ چھَنہٕ پَے سون دُعا گژھیٛا قبوٗل کِنہٕ نہ۔ مگر ژےٚ چھی شفیع، کُس چھی شفیع؟ ژےٚ چھی سُے بٔڑِ باب امام حسین علیہ السلام، ییٚمِس وَدان وَدان چانیو چشمو منٛز خوٗن جٲری چھُ گژھان۔ خۄدایا، سٲنۍ سلام تہِ واتنٲیزِ امام حسین علیہ السلام۔ آمین۔ اَسہِ گۄناہ گارن تہِ کٔرۍزِ 14 معصومن ہٕنٛز زیارت نصیب۔ آمین۔ ییٚمہِ 18 وہرے مزار بابس حضرت زہرا سلام اللہ سُنٛد پہلوی خالقہ چھِ سون یہِ وَدُن، سون پَشُن، سون رِوُن کٔرِو۔ آمین۔ سٲنۍ دینی و دُنیٲوی حاجات کٔرِو روا۔ آمین۔ میانہِ چھُ بہتر زانان، أکۍ مُحِبن اوس پننِس آرس، بیٚیہِ نہ أسۍ چھِ پنٕنۍ دۄہ آسان چھِ، حاجت آسان چھِ، أسۍ تہِ گدا گٔے، گدا بٔنِتھ آمٕتۍ یَتھ دٲیرَس منٛز۔ دُنیہکیو ڈاکٹرو، دُنیہکیو تمامو طبیبو جواب کوٚرمُت۔ پتہٕ ییٚلہِ نہٕ کٕہٕنۍ وتھا آسہِ باسان، پتہٕ واتان کوٚت؟ امام حسین علیہ الصلوۃ والسلام۔ یِتھَے کٔنۍ اوس اکھ مُحِبا، أمِس اوس عادت نیاز کرنس، نظر کرنس، مُشکل اوسا، کیٛاہ اوسا؟ أمۍ اوس دوٚپمُت، امام حسین ناو کر بتہِ۔ مگر اَمہِ ؤری أمِس دولت ٲس نہٕ، مال و متاع اوسُس نہٕ کِہیٖنۍ تہِ، یہِ امام حسینہِ ویرِ کرِ۔ وۄنۍ چھُ زار زار وَدان، کیٛازِ؟ عادت اوسُس نہ شامَس کرِ ہے نیاز۔ وَدان چھُ، زار زار چھُ وَدان۔ آشِنۍ آیَس۔ ژٕ کیٛازِ وَدان؟ اَسہِ اوس نہ عادت پنٛنِس آغس امام حسینَس۔ أسۍ ٲسۍ نہ کینٛژھا بٲگراوان، آز چھُنہٕ کِہیٖنۍ، کیٛاہ کَرو؟ اَدٕ ژٕ کیٛازِ چھُکھ بامبران؟ بس کیٛاہ؟ جان بھی دی ہوئی اس کی تھی، حق تو یہ ہے کہ حق ادا نہ ہوا۔ ژٕ کیٛازِ چھَکھ بامبران؟ اَسہِ چھُنہ تٔمی اَکھ اولاد دیُتمُت۔ ییٚمہِ وِزِ نہٕ اَسہِ اوس اولاد کِہیٖنۍ، أسۍ ٲسۍ نہ بیٚچھان، أسۍ ٲسۍ نہ دروازٕ پتہٕ دروازٕ گژھان، پتہٕ وٲتۍ نہ أمۍ سٕے امام حسینَس نِش۔ یِہوٚے کَرو أسۍ وٕنکٮ۪س فدا۔ یۄس سٲنۍ حاجات تھاوِ، تہٕ کِتھ کٔنۍ أسۍ آے، کیٛاہ کوٚر؟ ییٚتہِ وقتہٕ چھُ یِوان گبر بکار بازار نِن تھپھ کٔرِتھ۔ یہِ کٕنُن تُہنٛدے خٲطرٕ۔ کٕنُن تُہنٛدے۔ چھُ یَلہٕ۔ تُہۍ کَتھ دَب دِوان؟ یہِ حظ چھُ یَلہٕ۔ سامان تیار، تعزیدار، امامس تعزیدار۔ لاگ۔ محرم چھُ پیش رو۔ سامان تیار، تعزیدار لاگ۔ ٲسۍ یِہوٚے گُفتگوٗ کران جنتُک جوان تانہِ سوز۔ یہِ بَرٕ نٮ۪بر اوس، بَرٕ نٮ۪بر اوس۔ ٲسۍ یِہوٚے گُفتگوٗ کران جنتُک جوان تانہِ سوز۔ بَرٕ نٮ۪بر اوس، بَرٕ نٮ۪بر اوس۔ چھِ پانہٕ ؤنۍ کَتھ کَران أنٛدرٕ کَنہِ۔ اگر نہٕ اَسہِ مال چھُ، مگر اَسہِ چھُ بوٚڑ سرمایہِ، اَسہِ چھُ اولاد یِہوٚے کَروان۔ تانۍ أمۍ اولادن بوٗز، بَرٕ مُژرووُن۔ ییٚلہِ بَرٕ مُژرووُن، آشینۍ ہووُس اِشارٕ، تھپھ کر۔ سُہ آو، یہِ گوٚژھ نہٕ بوزُن۔ أمِس اوس پَے شاید، کیٛازِ ماجہِ ہُنٛد دِل چھُنہ آسان۔ تہٕ اولاد تہِ کیٛاہ چھُ؟ تربیت کِژھ چھےٚ اولادس؟ صالح اولاد کیٛاہ چھُ؟ اِشارٕ کِتھ کٔنۍ چھُ؟ تربیت کِتھ کٔنۍ چھِ سورہ صافاتٕچ کران؟ وضاحت کِتھ کٔنۍ چھِ سورہ صافاتٕچ اَمہِ وِزِ کران؟ کیٛاہ ووٚنُن؟ دوٚپنَس بابو، کوٚروٗ کیٛازِ بس کلام؟ یہِ غلام کیٛاہ پوش چھُ؟ قرآن ونان سورہ صافاتس منٛز، فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك۔ حضرت ابراہیم علیٰ نبی علیہ السلام خواب وٕچھان، دپان، فلما بلغ معه السعي، ییٚلہِ حضرت اسماعیل علیٰ نبی علیہ السلام رُشد و تتھ ایجہِ ووت کہِ یہِ ہیٚکہِ وۄنۍ کوٗشِش کٔرِتھ۔ سعی گٔے کوٗشِش کرٕنۍ۔ اَمے منٛز چھُ سعی درٛامُت، یُس أسۍ وَنان چھِ حجس منٛز سعی کرُن، تِم چکر ستھ چھِ کرٕنۍ کوہِ صفا پٮ۪ٹھ کوہِ مروہس تام، یہِ چھُ اَمے لفظہٕ منٛزٕ۔ سعی کرٕنۍ گٔے کوٗشِش کرٕنۍ۔ یعنی ییٚلہِ سُہ بڑیو، ییٚلہِ وۄنۍ مٲلِس سُہ ڈوٚکھ رَٹہِ ہے، کُس؟ حضرت اسماعیل علیٰ نبی علیہ السلام۔ حضرت ابراہیم چھُس وَنان، یا بنی، میانہِ فرزندٕ، میانہِ گوٚبرٕ، انی ارى، بہٕ چھُس وٕچھان، اگر آسہِ ہے رأیت فی المنام، مےٚ وٕچھ خوابس منٛز، گوٚو اَکہِ ساتہٕ وٕچھُن، دوٚیمہِ پھِرِ وٕچھُن نہٕ، اَکہِ ساتہٕ وٕچھُن، دوٚیمہِ پھِرِ وٕچھُن نہٕ، مگر لفظ چھُ انی ارى، ارى، بہٕ چھُس وٕچھان۔ یہِ چھُ حالس پٮ۪ٹھ تہِ، یعنی یہِ فعل چھُ حالہٕ خٲطرٕ تہِ، یہِ چھُ مستقبل خٲطرٕ، ماضی خٲطرٕ نہٕ۔ ماضی خٲطرٕ چھُ رأیت۔ رأیت فی المنام، مےٚ وٕچھ خوابس۔ لفظ چھُ ارى فی المنام، بہٕ چھُس وٕچھان خوابس۔ یعنی گوٚبرا، مےٚ وٕچھ خواب۔ مےٚ وَن تہٕ چون حُکما کیٛاہ؟ اگر ژٕ تیار چھُکھ تہٕ گوٚو جان، اگر نہٕ، مےٚ چھُ باسان بہٕ گوٚژھُس نہٕ صُبحَس تہِ یہِ خواب بیٚیہِ۔ تَوَے چھُ انی ارى، بہٕ چھُس وٕچھان لگاتار۔ کیٛازِ تواریٖخ چھِ لیکھان، یہِ خواب وٕچھ حضرت ابراہیمن ترٛٮ۪ن دۄہن لگاتار۔ اَمہِ پتہٕ کیٛاہ ووٚن حضرت اسماعیلن؟ سُہ تہِ گوٚو یہ فیضان کرم تھی کہ مکتب کی سعادت سکھائی کس نے اسماعیل کو آداب فرزندی بر محمد آل محمد۔ کرِ نوٗرِ چشمس آبِ گرمہٕ سۭتۍ أمِس چھِ سُنت مٲنٛز۔ تواریٖخ پٔرِو، ییٚمہِ وِزِ حضرت ابراہیمن حضرت اسماعیل کوٚر، تَمہِ وِزِ آیہِ تٔمِس تہِ اَتھن مٲنٛز۔ یہِ چھُ ثٲبِت یِوان کٔرِتھ۔ مےٚ چھُنہٕ تواریٖخی بحثس کُن گژھُن کینٛہہ، کَتہِ مٲنٛز ٲسا، کَتہِ کیٛاہ اوسا، مےٚ چھُنہٕ اور گژھُن۔ بہٕ چھُس یہِ وَنان، یَتَس کیٛاہ چھُ وَنان۔ قۄربان یُس تہِ یی کرنہٕ، سُنت چھُ تٔمِس اَتھس کینٛہہ۔ مٲنٛز چھُنہٕ ضروٗری ییٚلہِ تُہۍ یہِ چھِ، یہِ مٲنٛز گژھِ آسٕنۍ۔ ربہِ پیوٗنٛتاہ موٚت، آب تھوڑا تھوٚوُس سۭتۍ، کُنہِ پٲٹھۍ داغ، کُنہِ پٲٹھۍ داغ، پتہٕ سُہ کَمیُک داغ ٲسۍتن، سُہ چھُ پتہٕ سُنت چھُ أمِس گژھِ۔ بسم اللہ۔ پٲکِستانُک بوٚڑ بار شٲعر اکھ، مرثی نگار میٖر انیس۔ سُہ وَنان شعر اکھ، دَپان، دَپان چھُ، دنیا میں ایک شجر ہے جس کو نہیں ہے چین، دنیا میں ایک شجر ہے جس کو نہیں ہے چین، ظاہر غمِ حسن، باطن غمِ حسین۔ دُنیاہَس منٛز چھُ، مےٚ چھِ اُمید انشاءاللہ الرحمن اَمہِ پتہٕ پیٚیہِ نہٕ مےٚ وۄنۍ زیادٕ وَننٕچ ضروٗرت۔ میٖر انیس وَنان، دُنیاہَس منٛز وُچھ مےٚ اکھ کُل، یَتھ نہٕ مےٚ وُچھ زٕہٕنۍ تہِ آرام، یَتھ نہٕ مےٚ وُچھ زٕہٕنۍ تہِ آرام۔ کیٛازِ؟ تَمیُک ظٲہِر چھُ سبز رنگ، نیٖجا، سُہ کیٛاہ چھُ؟ سُہ چھُس حضرت امام حسن مجتبیٰ سُنٛد دَگ۔ ییٚلہِ تَمیُک بٲطِن نٮ۪بر نیران چھُ، وۄزجار چھُ دِوان، سُہ چھُس غمِ حضرت سید۔ سُہ گٔے یِہوٚے موزِ کُل دُنیاہَس منٛز، گۄڈٕ چھُس اکھ رنگ آسان، پتہٕ ییٚلہِ بٲطِن نیران چھُ، سُہ ہاوان چھُ خوٗنِ امام حسین۔ اُمید چھم انشاءاللہ وۄنۍ پیٚیہِ نہٕ مےٚ زیادٕ وَننٕچ ضروٗرت۔ ییٚلہِ وۄنۍ یہِ کوٚرُس یہِ اولاد کٕننہٕ خٲطرٕ، بٕتھِ آیہِ کینٛہہ، کٕنُکھ، تِمن جنابن کوٚرُکھ حوالہٕ، کم ٲسۍ تہٕ تہِ وَن۔ شامس ییٚلہِ وۄنۍ یہِ واپس آو، پونٛسہٕ ہٮ۪تھ آو، 500 دیٖنارن کٕنُن یہِ۔ نوٗراہَس، کیٛاہ سا چھِ؟ مےٚ ہسا اوس یہِ غۄلام، یہِ ووٚنُن نہٕ مےٚ چھُ یہِ فرزند۔ کیٛازِ؟ دوٚپُن، اگر بہٕ وَنہٕ یہِ چھُ مےٚ فرزند، یہِ گوٚژھ مےٚ وَنُن، ہے، ژٕ کُس مولا چھُکھ، ژٕ چھُکھ پَنُن اولاد ژھٕنان کٕنِتھ؟ دوٚپُس، مےٚ چھُ یہِ غۄلام، یہِ چھُم، مےٚ ٲس ضروٗرت کینٛہہ، یہِ چھُم کٕنُن۔ دوٚپنَس، اچھا، کۭتیٛاہ؟ کَر سا قۭمَتھ۔ کوٚر حظ قۭمَتھ، 500 دیٖنار درٛاو۔ ییٚلہِ شامَس ووت، جان میون خدا، ماجہِ ہٕنٛدِس اَتھ اَرٕ سَرٕ کرنَس پنٛنٮ۪ن اولادَن۔ یہِ موج ٲس اَکہِ کوٗنہٕ یِوان تہٕ بیٚیِس کوٗنَس۔ ماجٮ۪ن چھُنہ عادت، ماجٮ۪ن چھُنہ ارمان آسان، کَرِ کیٛاہ؟ کوٗتاہ برداشت کَرِ یہِ موج؟ کُن تھنا آو کُن، کوٚرُکھ نیاز تہٕ کوٚرُکھ۔ مگر ماجہِ ہٕنٛدِس دِلس چھُ تانۍ گوٚو بَرٕ، السلام علیکم ورحمۃ اللہ۔ ییٚلہِ مٲلۍ وُچھ یہِ فرزند یی واپس، طاقت ژٔلِتھ، طاقت ژٔلِتھ، جان میون خدا، أمِس مٲلۍ سٕنٛدِس اَتھ کلامس کیٛاہ ووٚن؟ بس، پرٛٮ۪تھ کانٛہہ ییٚمِس ییٚمِس حاجت آسہِ، حضرت زہرا سلام اللہ علیہا۔ آمین۔ آمین۔ دوٚپنَس، آگن أمِس چھِ امام حسین علیہ الصلوۃ والسلام۔ أسۍ تہِ چھِ پھٕٹِتھ، ژھیٚنِتھ، ژٔلِتھ آمٕتۍ پرٛٮ۪تھ جایہِ۔ اَسہِ تہِ کٔرِو حضرت ابوالفضل عباس علیہ الصلوۃ والسلام شانن ہُنٛد سایہِ عطا۔ آمین۔ وَن بیٚیہِ۔ آغا، بیٚیہِ وَن آغا۔ ژٕ جواب کرکھ، أسۍ کوٚت گژھو؟ کیٛازِ اکھ؟ مےٚ ووٚن آگن تتہِ، دوٚپمس، یہِ سوزُن واپس۔ کیٛازِ؟ أمۍ سٕنٛز موج چھِ بے قرار۔ مگر بہٕ کرٕ ہا أمۍ سٕے آگن۔ بس، مطلب حظ اگر أمۍ سٕنٛدِ ماجہِ ہُنٛد یہِ اضطراب، مےٚ ؤنِو، تَمہِ وِزِ کیٛاہ حال اوس ییٚلہِ حضرت علی اکبر درٛاو؟ تۄہہِ کِتھ کٔنۍ کوٚروٕ برداشت تَمہِ وِزِ؟ کیٛاہ ووٚن علی اکبر علیہ الصلوۃ والسلام نہِ ماجہِ؟ ووتنس پوٚت روو مےٚ دَپیٛو۔